اَکھ چیٖز چھُ مےٚ ماتا ویشنو دیوی بورڈُک پَسنٛد، شرٛاین بورڈ یُس چھُ، اَمِکۍ یِم دام چھُ، ایکامڈیشن کیٛاہ چھِ یِم دامٕچ؟ بیٚیہِ وٕچھو، ہو کیٛاہ چھُ بیٛاکھ دام، ہُتھ یہِ گوٚو سرسوتی دام، پٔتۍ کِنۍ گوٚو وِشنویی دام، ہو کیٛاہ یہِ۔ تہٕ وَننُک غرض چھُم یہِ، یہِ چھِ کٲم یِمو کٔرمٕژ۔ یور ہیٚکہِ کانٛہہ تہِ یِتھ، ڈارمیٹری خٲطرٕ چھِ رۄپیہِ 100، 150 رۄپیہِ ہٮ۪وان یِم۔ تَمہِ بغٲر چھِ یِمَن ییٚتہِ بھوجن نالا، ییٚتہِ کھٮ۪وان وٮ۪وان، کِچَن یَتھ أسۍ وَنو، مٮ۪س ییٚتہِ وَنو أسۍ۔ تَتہِ چھِ بَڑٕ جیٚنوَن ریٹَس پٮ۪ٹھ چاے، باقٕے چیٖز، سبزی، بَتہٕ مِلان۔ مگر اَکھ چیٖز تھاوُن خیال، نہ چھِ ییٚتہِ شراب اِجازت، نہ چھِ ییٚتہِ تمبوکھ اِجازت، نہ چھِ ییٚتہِ سِگریٹ اِجازت۔ ییٚتہِ چھَنہٕ کُنہِ قٕسمُک نَشہٕ اِجازت، نہ چھِ ییٚتہِ ماز اِجازت۔ یہِ چھُ ٹوٹَل ویجِٹیریَن۔ تہٕ مگر تۄہہِ کیٛاہ چھُو تَتھ کَرُن؟ تۄہہِ گژھیو آرام مِلُن۔ رٲژ سٕنٛزِ 1 بَجہِ اگر نہٕ یہِ آسہِ، تہٕ مےٚ اوس تیٚلہِ روڈَس پٮ۪ٹھ شۄنٛگُن۔ تہٕ چوٗنٛکہِ مےٚ اوس اَمہِ برونٛہہ تہِ ٹرٛیوٕل کوٚرمُت، شُکُر خۄدایَس کُن کہِ یِم کو کیریکولر ایٚکٹِوِٹیٖزو سۭتۍ چھِ یہِ ایٚکٕسپوجَر مِلیومُت کہِ پَتہ چھِ لٔجمٕژ کَتھ جایہِ کَتٮ۪تھ ہیٚکہِ اِنسان سٔروایِو کٔرِتھ۔ تہٕ یہِ چھِ اَکھ چیٖز ٹرٛیولُک اَصٕل۔ باقٕے travel, you should travel. If you are poor, you should still travel. Travel in cheap, you will get to learn a lot of things. ییٚلہِ مےٚ راتھ زٕ ترٛےٚ چکر پیٚیہِ نا کَرُن ہُتھ یَتھ دامَس، پَتہٕ یَتھ، اَتہِ ٲس نہٕ کانٛہہ بیڈٕے، بہٕ اوسُس وَدُن ہٮ۪نَس تیار۔ بٹ فاینلی مےٚ کوٚر تھوڑا بہت اِنسِسٹ برادرَس تہٕ أمۍ ووٚن، دوٚپُن، "چلو کینٛہہ چھُنہٕ، وَلہٕ بہٕ وٕچھے بیڈ اَکھ۔" تہٕ پَتہٕ بَنیو ہیٚرِ بیڈ، بَڑٕ فٔسٹ کلاس AC ڈارمیٹری۔ مےٚ تہِ اوس گرم، مےٚ کوٚڑ تھرملز ورملز ژھٕنۍ مےٚ کالَے کٔڑِتھ۔ بہٕ چھُس وٕنکیٚنَس أکیٛاہ جیکٮ۪ٹ ویکٮ۪ٹ ژھُن مےٚ پیک کٔرِتھ، سُہ لَگوو مےٚ کلاک روٗمَس۔ اچھا، تُہۍ ہیٚکِو ییٚتہِ سامان تہِ دۄہَس تھٲیِتھ، پَتہٕ لَگٲیِو چکرا وکرا، سُہ روزِ سیف۔ پَتہٕ یِیِو شامَس، تُلِو پَنُن سامان۔ ویسے چھِ مےٚ 2:30 بَجہِ آز بَس، تہٕ سُہ وٕچھٕ بہٕ کیٛاہ حِسابا روزِ۔ تہٕ یہِ اوسوٕ مارنِنٛگ اَپڈیٹ بہٕ تۄہہِ دِوان کہِ یُس یہِ سیٖن چھِ، ماتا ویشنو دیوی بورڈُک یہِ سیٖن، یہِ چھُ بَڑٕ زبردست۔ یِتھُے سیٖنا گژھِ ہے آسُن سٲنِس بورڈَس، شرٛاین بورڈَس۔ باقٕے تُہۍ وٕچھِو، نظارے دیکھو نا آپ۔ فایِو سٹار ایکامڈیشن سے کم نہیں لگ رہا ہے یہ مت۔ یِہوٚے ایکامڈیشن اگر گُلمرگہِ تھاوو، اوہ اوہ، ڈارمیٹری کم سے کم، اَتھ ڈارمیٹری ہٮ۪ن کم سے کم تَتہِ 2000 رۄپیہِ راتَس، کم سے کم۔